اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، بہٕ چھَس سُمیٖنا میم، گورنمنٹ بوایز مِڈل سکوٗل زچلڈارا پٮ۪ٹھ۔ زوٗن چھِ راجوان، ڈسٹرکٹ کُپوارہ۔ آز چھُ مےٚ فورتھ لیکچر دیُن۔ اَمہِ چیپٹرُک ناو چھُ Civilizing the Native, Educating the Nation۔ پَتھ کُن چھِ مےٚ ترٛےٚ لیکچر دِتمٕتۍ اَمہِ چیپٹرٕکۍ۔ کلاس چھِ یہِ ایٹتھ، سبجکٹ چھِ یہِ ہسٹری۔ آز یُس ٹاپِک مےٚ پرناوُن چھُ تۄہہِ بچو، تَمیُک ناو چھُ The Agenda for a National Education۔ Previous ویٖڈیوَس منٛز وٕچھ اَسہِ بچو ایجوکیشن پالسی آف برٹش کیٛاہ ٲس ییٚتہِ، مگر آز وٕچھو أسۍ اِنڈینَن ہُنٛد، ییٚتہِ کٮ۪ن لوٗکَن ہُنٛد کیٛاہ رِیَکشَن روٗد towards the education policy of British۔ بچو، واریاہ برٹش آفیسرز ٲسۍ تِم، تِم ٲسۍ سونٛچان ییٚتہِ کِتھ کٔنۍ کَرو أسۍ ایجوکیشَن، کِتھ کٔنۍ کَرو أسۍ سپریڈ، ییٚتہِ کِتھ کٔنۍ دِمو أسۍ بَچَن ایجوکیشَن۔ صرف ٲسۍ نہٕ تِمَے برٹش آفیسر ییٚتہِ ٲسۍ نہٕ سونٛچان یہِ کِہیٖنۍ نہٕ، مگر ییٚتہِ ٲسۍ واریاہ تھِنکٲرٕس ٲسۍ تِم تہِ from different parts of the India، یِم سونٛچان ٲسۍ، یِم کَتھ باتھ ٲسۍ کَران۔ ییٚتِچ یُس ایجوکیشَن چھِ، سۄ ہسا پَزِ سپریڈ کَرٕنۍ، زیادٕ کٲم پَزِ کَرٕنۍ تَتھ پٮ۪ٹھ۔ تَمیُک مطلب گوٚو بَچو، برٹش آفِشَل ییٚتہِ ٲسۍ نہٕ سونٛچان یہِ کِہیٖنۍ، واریاہ تھِنکٲرٕس ٲسۍ سونٛچان ییٚتہِ اِنڈیاہَس منٛز، أسۍ کِتھ کٔنۍ کَرو سپریڈ ایجوکیشَن۔ واریاہ اِنڈیَنٕز ٲسۍ تِم تہِ، یِم اِمپرٛٮ۪س ٲسۍ گژھان، گٔمٕتۍ ٲسۍ impress with developments in Europe۔ تَمہِ وجہ سۭتۍ ییٚتِکۍ اِنڈیَنٕز یِم ٲسۍ، تِم ٲسۍ سونٛچان یہِ کہِ ویسٹرن ایجوکیشَن یۄس چھِ، سۄ ہسا چھِ ہیلپ کران ییٚتہِ کٮ۪ن لوٗکَن منٛز ماڈرنایز اِنڈیا۔ یِم ٲسۍ اِنڈیَنٕز تِم، یِم فوکس أرجڈ، أسۍ وَنو یہِ کہِ یِم وَنان ٲسۍ انگریزَن، تُہۍ کٔرِو اوپَن، کٔرِو تُہۍ واریاہ سکوٗلٕز، یوٗنیورسٹیٖز، کالیجٕز کٔرِو تُہۍ اوپَن، بیٚیہِ کٔرِو تُہۍ واریاہ سپینڈ مٔنی آن ایجوکیشَن، ییٚتہِ کہِ سپینڈ کٔرِو تُہۍ ییٚتہِ ایجوکیشَن۔ اَمیُک مطلب گوٚو، واریاہ اِنڈیَنٕز ٲسۍ تِم تہِ، یِم سپوٹ ٲسۍ کَران ویسٹرن ایجوکیشَن۔ اِنگلِش پٮ۪ٹھ ٲسۍ زیادٕ زور دِوان ییٚتِکۍ اِنڈیَنٕز، تِم ٲسۍ یِمَن انگریزَن سۭتۍ۔ مگر واریاہ اِنڈیَنٕز ٲسۍ تِم تہِ، یِم خلاف ٲسۍ یِمَن، یِم نہٕ یَژھان ٲسۍ کہِ ویسٹرن ایجوکیشَن گژھِ ہے ییٚتہِ یِنۍ۔ یِم ٲسۍ اگینسٹ ویسٹرن ایجوکیشَن۔ یَتھ چیپٹرَس منٛز وٕچھو أسۍ، رابندر ناتھ ٹیگور، مہاتما گاندھی ٲسۍ تِم گریٹ پرسنیلٹیٖز ٲسۍ یِم، یِم اگینسٹ ٲسۍ ویسٹرن ایجوکیشَن۔ وۄنۍ وٕچھو أسۍ بَچو، English education has enslaved us۔ Mahatma Gandhi وٕچھو أسۍ أزکِس لیسنَس منٛز پَرناو بہٕ، أزکِس ٹاپِکَس منٛز پَرناو بہٕ مہاتما گاندھیَن کیٛاہ چھُ ووٚنمُت، مہاتما گاندھیَن کیٛاہ کوٚر ویسٹرن ایجوکیشنَس خلاف اوس یہِ۔ أسۍ پَرو آز مہاتما گاندھی۔ پَگہٕکِس ٹاپِکَس منٛز پَرناو بہٕ رابندر ناتھ ٹیگور۔ مہاتما گاندھی یُس اوس، یہِ اوس وَنان، یُس یہِ کالِنِیَل ایجوکیشَن چھِ، یُس یہِ اِنگلِش ایجوکیشَن چھِ، ویسٹرن ایجوکیشَن چھِ، یہِ ہسا چھِ کرٛیٹ کران a sense of inferiority in the minds of Indians۔ تَمیُک مطلب گوٚو بَچو، ییٚتہِ یُس کالِنِیَل ایجوکیشَن یُس انگریزو أنِکھ، تَمہِ سۭتۍ چھِ ییٚتِکۍ لوٗکھ سَمجھان پانَس اِنفیٖریَر۔ اِنفیٖریَر گوٚو کَم طٲبِت۔ یِم چھِ سَمجھان پنٛنِس پانَس واریاہ کمزور، واریاہ اِنفیٖریَر دین برٹش۔ تَمیُک مطلب گوٚو، انگریز ٲسۍ پنٛنِس پانَس سَمجھان سُپیٖریَر۔ ییٚتِکۍ اِنڈیَنٕز لٔگۍ سَمجھِنۍ، یُتھُے یور کالِنِیَل ایجوکیشَن آے، تَمہِ وجہ سۭتۍ لٔگۍ یِم سَمجھِنۍ پنٛنِس پانَس اِنفیٖریَر دین برٹش۔ مہاتما گاندھی چھِ وَنان، یُس یہِ ویسٹرن ایجوکیشَن چھِ، یہِ ہسا چھِ زَہر، یہِ ہسا چھِ ییٚتہِ کٮ۪ن لوٗکَن منٛز، ییٚتہِ کٮ۪ن لوٗکَن ہُنٛد پرٛایڈ یُس چھُ، سُہ ہسا چھِ ڈِسٹرٛاے کَران they had in their own culture۔ یہِ تِمَن عزت چھِ پنٛنِس کَلچَرَس منٛز، یہِ تِمَن رہن سہن چھِ، سُہ ہسا چھِ یہِ چینج کَران، سُہ ہسا چھُ سورُے ڈِسٹرٛاے کوٚر أمۍ ویسٹرن ایجوکیشنَس۔ ویسٹرن ایجوکیشن ہسا چھِ غلام بَنٲومٕتۍ ییٚتِکۍ اِنڈیَنٕز یِم چھِ، اِنسلیوڈ اِنڈیَنٕز، ییٚتِکۍ غلام بَنٲومٕتۍ، ییٚتِکۍ اِنڈیہِکۍ لوٗکھ بَنٲومٕتۍ غلام۔ یُتھُے یور اِنگلِش ایجوکیشن آے، تَمہِ وجہ سۭتۍ ہسا گٔے ییٚتِکۍ لوٗکھ ہسا بَنے غلام۔ واریاہ اِنڈیَنٕز ٲسۍ اَتھ سپوٹ کَران۔ مہاتما گاندھی چھِ وَنان، زَن اوس جادوٗ کوٚرمُت یِمَن لوٗکَن پٮ۪ٹھ، یِم ٲسۍ زیادٕ زور دِوان اَتھ وٮ۪سٹٲرٕن ایجوکیشَن، یِم ٲسۍ اَتھ سپوٹ کَران، یِم ٲسۍ وٮ۪سٹَس سَمجھان گُڈ، بیٚیہِ ٲسۍ اَتھ سپوٹ کَران، بِرٛٹِش روٗلَس ٲسۍ سپوٹ کَران۔ مگر بَچو، مہاتما گاندھی چھِ وَنان، دَپان چھِ، یہِ اوس یَژھان یہِ کہِ ییٚتہِ گژھِ ایجوکیشَن یِنۍ، سۄ ایجوکیشَن گژھِ ییٚتہِ یِنۍ، ییٚمہِ سۭتۍ یُس سیلف ریسپیکٹ چھِ، ڈِگنِٹی آف اِنڈیَنٕز چھِ، سُہ یی واپَس۔ نیشنَل موٗمٮ۪نٛٹَس منٛز مہاتما گاندھی چھِ زیادٕ أرجَنٛٹ فورس کَران سٹوٗڈنٛٹَن، تُہۍ کٔرِو ایجوکیشَن اِنسٹِٹیوٗشَن، یِم چھِ بِرٛٹِشَن ہٕنٛدۍ، بِرٛٹِش اِنسٹِٹیوٗشَن چھِ، تِم ترٛٲیِو تُہۍ۔ تِم کٔرِو تُہۍ بایکاٹ، یہِ تہِ بِرٛٹِشَن ہُنٛد چیٖز چھُ، تہِ کٔرِو بایکاٹ۔ تَمہِ وجہ سۭتۍ ہسا بٔنِو نہٕ تُہۍ غُلام یِمَن ہٕنٛدۍ کِہیٖنۍ نہٕ، انگریزَن ہٕنٛدۍ غُلام۔ یِم ہسا کَرنو نہٕ ٹرٛیٖٹ پَتہٕ تۄہہِ تِتھ کٔنۍ کِہیٖنۍ، غُلام طریٖقہٕ کَرنو نہٕ ٹرٛیٖٹ کِہیٖنۍ۔ مہاتما گاندھی چھِ وَنان، اِنڈیَن لینٛگویج یُس چھِ، یہِ ہسا گژھِ نہٕ پَرناوٕنۍ ییٚتہِ اِنٛگلِش لینٛگویج، اِنٛگلِش ایجوکیشَن گژھِ نہٕ ییٚتہِ پَرناوٕنۍ کِہیٖنۍ۔ اِنڈیَنٕز بَنَن تَمہِ سۭتۍ اَن ایٚوِیَر۔ تِم بَنَن unaware towards own culture, foreign language یُتھُے تِمَن منٛز یی، تِمَن گژھِ پَنٕنۍ لینٛگویج مٔشتٕے۔ تمیُک مطلب گوٚو، یِمَن گژھِ پَنُن کَلچَرٕے مٔشتٕے۔ مہاتما گاندھی چھِ وَنان، وٮ۪سٹٲرٕن ایجوکیشَن چھِ زیادٕ دِوان فوکَس ریٖڈِنٛگ تہٕ بیٚیہِ رایٹِنٛگ پٮ۪ٹھ۔ یہِ چھِنہٕ دِوان زیادٕ فوکَس کِہیٖنۍ اورَل، اورَل مطلب گوٚو یہِ یورٕ وَنان چھِ سپیٖکِنٛگ پٮ۪ٹھ چھِنہٕ، ریٖڈِنٛگ تہٕ رایٹِنٛگ پٮ۪ٹھ چھِ یہِ زیادٕ، کیٛازِکہِ یِمو أنِکھ یورٕ ٹٮ۪کسٹ بُکٕس، تَمہِ وجہ سۭتۍ گوٚو یُس اورَل نالیج ٲس، سۄ گٔے کَم ییٚتہِ کٮ۪ن لوٗکَن منٛز۔ یہِ پرٛٮ۪کٹِکَل نالیج یُس ٲس، سُہ ایٚکٕسپیٖریَنٕس گوٚو کَم۔ یِم چھِ دِوان واریاہ سٹرٛٮ۪س دِوان زیادٕ ٹٮ۪کسٹ بُکَن پٮ۪ٹھ۔ مہاتما گاندھی چھِ وَنان، ٹیٖچِنٛگ چھِنہٕ یہِ کِہیٖنۍ، أسۍ کَرو ڈٮ۪ولَپ، کَرو أسۍ اِنڈِوِجوَلَس منٛز، کَرو أسۍ ڈٮ۪ولَپ، أسۍ پَرناوون سُہ ریٖڈِنٛگ تہٕ رایٹِنٛگ تھرٛوٗ، مگر اَسہِ پَزِ تِتھ کٔنۍ پَرناوُن بَچَن منٛز، ییٚمہِ سۭتۍ تٔمِس ڈٮ۪ولَپ گژھِ اِنڈِوِجوَلَس باڈی، سول تہٕ بیٚیہِ مایِنٛڈ گژھِ ڈٮ۪ولَپ۔ یہِ ریٖڈِنٛگ تہٕ رایٹِنٛگ چھَنہٕ ضروٗری اَسہِ دِنۍ کِہیٖنۍ نہٕ۔ أمۍ دیُت زیادٕ، دیُت أمۍ یہِ زور، أمۍ مہاتما گاندھی دیُت بَچو زیادٕ تَر زور، دوٚپُن، اَسہِ ہسا پَزِ ہینٛڈی کرٛافٹ، ہینٛڈی کرٛافٹ مطلب گوٚو اَتھٕ کٲم، اَتھٕ کٲم پَزِ اَسہِ ہیٚچھناوُن بَچَن منٛز، تَمہِ سۭتۍ گژھِ تُہُنٛد یُس ڈٮ۪ولَپ گژھِ تُہُنٛد باڈی، مایِنٛڈ تہٕ سول گژھِ ڈٮ۪ولَپ۔ تہٕ تِمو مطلب گوٚو أمۍ دیُت زیادٕ تَر دیُت أمۍ زور سِکلَس پٮ۪ٹھ، ہُنرَس پٮ۪ٹھ۔ تہٕ ہُنَر ہسا پَزِ، ہینٛڈی کرٛافٹ، اَتھٕ کٲم ہسا پَزِ اَسہِ ہیٚچھناوٕنۍ بَچَن منٛز۔ سُے گٔے ایجوکیشَن تہِ، ییٚمہِ سۭتۍ تِم کینٛہہ ہیٚچھَن، ییٚمہِ سۭتۍ تُہُنٛد ڈٮ۪ولَپ گژھِ باڈی، مایِنٛڈ تہٕ سول۔ أمۍ دیُت زیادٕ تَر اَتھ پٮ۪ٹھ، أمۍ دیُت نہٕ زیادٕ تَر دھیان کِہیٖنۍ مہاتما گاندھی ریٖڈِنٛگ تہٕ رایٹِنٛگ۔ تمیُک مطلب گوٚو، ریٖڈِنٛگ تہٕ رایٹِنٛگ سۭتۍ گژھِ نہٕ ڈٮ۪ولَپ تُہُنٛد کِہیٖنۍ باڈی، مایِنٛڈ، سول، مگر اگر أسۍ تِمَن ہینٛڈی کرٛافٹ سِکِل، کانٛہہ ہُنَر سِکھاوو، ہیٚچھناوو، تَمہِ سۭتۍ گژھن تِم ڈٮ۪ولَپ، تِمَن گژھِ، اِنڈِوِجوَلَن گژھِ ڈٮ۪ولَپ مایِنٛڈ تہٕ سول۔ باقٕے باقٕے یِم تھِنٛکٲرٕس ٲسۍ بَچو، تِم تہِ ٲسۍ ایجوکیشَن سِسٹَم یُس ییٚتہِ چھُ، تِم تہِ ٲسۍ، باقٕے تھِنٛکٲرٕس تہِ ٲسۍ ایجوکیشَن سِسٹَم گژھِ ییٚتہِ چینٛج گژھٕنۍ اِنڈیاہَس منٛز۔ تِم تہِ ٲسۍ نہٕ یَژھان کِہیٖنۍ، تِم تہِ ٲسۍ نہٕ ایٚپلاے کَران کِہیٖنۍ بِرٛٹِش ایجوکیشَن پالسی۔ یَتھ منٛز چھِو تُہۍ وٕچھان، literacy in itself is not education۔ Mahatma Gandhi چھِ وَنان، by education I mean an all round drawing out of the best in child and man, body, mind and spirit۔ تمیُک مطلب گوٚو بَچو، مہاتما گاندھی اوس دَپان، ٹیٖچِنٛگ پَزِ اَسہِ تِتھ کٔنۍ دِنۍ، ییٚمہِ سۭتۍ ڈٮ۪ولَپ گژھِ تُہُنٛد اِنڈِوِجوَلَس باڈی، مایِنٛڈ تہٕ بیٚیہِ سول۔ نہ کہِ یہِ چھُنہٕ کینٛہہ، literacy is not the end of education nor even the beginning۔ Literacy چھَنہٕ کِہیٖنۍ نہٕ، in itself is not education۔ Literacy چھِنہٕ، تمیُک مطلب گوٚو بَچو، اَسہِ پَزِ بَچَن منٛز تِتھ کٔنۍ ایجوکیشَن دِنۍ، ییٚمہِ سۭتۍ تِہُنٛد ڈٮ۪ولَپ گژھِ باڈی، مایِنٛڈ تہٕ سول۔ اَسہِ پَزِ یِمَن ہینٛڈی کرٛافٹ ہیٚچھناوُن، یوٗزفُل ہینٛڈی کرٛافٹٕس یا سِکِل کانٛہہ ہیٚچھناوُن، تَمہِ وجہ سۭتۍ گژھِ تِمَن، أتی گژھِ تُہُنٛد یہِ ڈٮ۪ولَپ گژھِ تُہُنٛد مایِنٛڈ بیٚیہِ سول گژھِ تُہُنٛد ڈٮ۪ولَپ۔ اَسہِ پَزِ سُہ ایجوکیشَن دِنۍ۔ پَگاہ پَرو أسۍ بَچو رابِندر ناتھ ٹیگورَن کیٛاہ کیٛاہ چھُ ووٚنمُت، تہِ پَرو أسۍ پَگہٕکِس لیکچَرَس منٛز۔ Please stay at home and take care. اللہ حافظ۔